السلام علیکم یہ حمام یت لگاوا سر سید آباد ماضی شریفس مز چونکہ تہ شو پتہ اتھ اس گنش لیئر اس گنتھی کمپلیٹ کرمچ انسولیشن تم پتہ اس اکھنٹ سیمنٹ باجو ترمچ اس یہ اس پرو وارم کمپنی ہند حمام یت لگاوان یہ یو کے لنڈن پٹھ اس امپورٹ یوان کرن اس تہ یہ ماضی شریف سوپورس مز تو وچھو سین ٹیکنیشن بی سون میسن کمپنی ہند یہ وکنس حمام انسٹال کرن لگ بھگ لوگ یت اراؤنڈ 450 سکوئر فٹ حمام تو دیو نظر تو یم چھ اس وست من چھ وریا ایکسپیرینس امیک یم حمام چھ لگاون السلام علیکم وستا السلام علیکم ٹھیک چھ وس ہاں ٹھیک کچھ یم حمام چھ تقریبا تا یہ ماجی شریف اس تقریبا اس اچھا ٹھیک حس تو یعنی پہ تھی کمپنی سر جڑ کچم حمام آپ ٹوٹل ونک تین لگم پنو اتو چلو ماشاء اللہ یہ میسن کمپنی ہند ٹرینڈ یہ لوکل میسن کیاز کہ اتھ ایکسپرٹیز ضرورت یا ٹیکنیشن ات ست وچان ہمو پن ات لگم بکولی ام مے کاؤنٹنگ یاد کہ 500 حمام ونک تین سنس 3 years تو تہ اگر حمام آپ لگاؤن مسجد شریفس مز یا پن گرن مز یہ واٹر پروف یہ شاک پروف یہ الیکٹرو میگنیٹک فیلڈ کریٹ کران کہین گو اگر کھانا پیشنٹ آس تمس خاطر یہ بالکل سیف تھی وچان امچ انسٹالیشن کت کن کرنا پاور کم نا اس گرن مز بلوور آسان تمہ کھت کم نی یہ پاور اگر 10x10 کمرہ آس چونکہ ہر کنس ہز وکینس اپریہنشن آسان یا پریشانی سمارٹ میٹرن ہز یت محلس تو یت قصبس مز تو سمارٹ میٹر لگائت اس پر ڈے آز کران چونکہ ون آف سیزن اس پر ڈے کران زت تر ان الیکٹرک حمام انسٹالیشن زیادہ تو ماں آسو کران تو بل چھ یوان 10x10 یا 10x10 کمرس یہ 700 to 800 یا میکسیمم گژھہ 1000 روپیہ بس تیوت بل یوان بہس یہ ونان سمارٹ میٹرن ہند تو یم پرہن میٹر اس تات ماں آسے کم یوان تو ہر کنس یہ پریشانی آسان آج سمارٹ میٹر تھی روزیو بالکل تم نش رلیکس کہ بل چھ ات تیز کہین باقی ات کمپنی تہ گارنٹی ویرنٹی دان ات چھ پریشانی اگر کھانا تو فالٹ یی تہو اس سبت کر آن یور ون کال یمن انسٹالیشن آس کر تم کر کال کر بکنگ چونکہ پت اس سیزن آسان اس انوول نیکسٹ منتھ اس آسان بکنگ پتہ ایکسٹرا پتہ پہ ویٹنگ ویت کر السلام علیکم تھی وچ یہ پرووارم کمپنی سن محنتی انسٹال ٹیکنیشن یہ ات وکینس ایڈجسٹمنٹ کر السلام علیکم